دِلُک شہجار تہِ آسُن۔ تیٚلے یی کِتاب۔ کٔشیٖرِ چھِ جایہِ جایہِ، جایہِ جایہِ سُہ یِہوٚے مِشن ہٮ۪تھ، تہٕ اَتھ سۭتۍ سۭتۍ اوس کٲشِر زبٲنۍ ہُنٛد پرچار تہِ گژھان، تہٕ اَمہِ سۭتۍ میوٗل کٲشِر لینٛگویج، کٲشِر یُس ثقافت چھِ، اَتھ میوٗل اَکھ پوچھر۔ اچھا، اچھا۔ گویا کہِ یُس تُہُنٛد مِشن چھُ، تُہۍ چھِو اَکہِ ادارٕکۍ سربراہ، چوٗنٛکہِ شبیٖر صٲب تہِ چھِ اَکہِ بَڑِ ادارٕکۍ سربراہ۔ تہٕ کُلہم پٲٹھۍ یُس تُہُنٛد مِشن چھُ، وٕچھ حظ، بہٕ وَنو یۄس سٲنۍ ماجہِ زٮ۪و چھِ، تُہۍ چھِو یَژھان یہِ گژھِ یِمَن بالہٕ تینتالٮ۪ن پٮ۪ٹھ یِم لُکھ بَسان چھِ، أسۍ وٕچھو یِہٕنٛز زبان کیٛاہ چھِ۔ خۄش آیِن کَتھ چھِ یہِ کہِ ییٚمہِ ساتہٕ أسۍ موگٔے، بہرحال، أسۍ ترٛٮ۪نوَے ٲسۍ اَمہِ ٹیٖمٕکۍ حِصہٕ۔ تُہۍ وٕچھِو، مٔہِس منٛز چھِ، تَتہِ چھِ سٲری لُکھ پیور کٲشُر بولان۔ تَتہِ چھُنہٕ سُہ، تَتہِ چھُ اِنفیکشن وَرٲے وٕنہِ کٲشُر۔ بلکہِ ییٚلہِ زَن کہِ وٕچھو أسۍ مین لینڈ یُس زَن اَسہِ ویلی چھِ، یا یَپٲرۍ بانہالہِ کِنۍ یِم علاقہٕ چھِ، نیشنل ہاے ویس قریٖب قریٖب، یَپٲرۍ چھُ گوٚمُت اِنفیکشن اَسہِ۔ سٲنۍ بَچہِ چھِ اُردو بولان، نہ چھُ آسان سُہ پٲرِم تہٕ نہ چھُ آسان سُہ کٲشُر۔ وۄنۍ چھُ اَسہِ بیٛاکھ چیٖز، اَکھ رٕژ اَکھ وۄمید گٔیے اَسہِ، یَنہٕ پٮ۪ٹھ ٹرین گٔے اَپارِ۔ ٹھیٖک۔ نمبر اَکھ۔ نمبر زٕ، یہِ کہِ بِلکُل تُہۍ کٔرِو کیمرا یوکُن، یہِ کہِ ییٚتہِ، یہِ چھُ سنٛگلاب ویلی ہُنٛد سینٹر۔ سنٛگلاب ویلی ہٕنٛدِس اَتھ ساودٲرٕن ٹِپَس پٮ۪ٹھ چھُ ہوٚتٮ۪س، یُس یہِ پَتہٕ کَنہِ یِوان چھُ تۄہہِ اَتھِ، یہِ چھُنہ یہِ فلاے اوور۔ فلاے اوور ختم گٔژھِتھ چھُ اَتٮ۪س اَکھ ٹنل، فور لین ٹنل۔ مطلب، سُہ گژھِ ؤریَس تام تیار۔ اَتہِ پٮ۪ٹھ چھُ 8 کِلوٗمیٖٹر اَسہِ قٲضۍ گُنٛڈ۔ یعنی تُہۍ وٕچھِو، سنٛگلاب ویلی پٮ۪ٹھ چھُ وۄنۍ ٹوٹل 8 یا 9 کِلوٗمیٖٹر اَسہِ قٲضۍ گُنٛڈ۔ اَمہِ سۭتۍ تہِ گژھن اَسہِ، أسۍ گژھن نزدیٖکی، تِکیٛازِ سٲنۍ اینسِسٹَر چھِ سٲری اورَے تٔرۍمٕتۍ، یِموٕے بالو پٮ۪ٹھ تٔرۍمٕتۍ تہٕ ییٚتہِ بسیمٕتۍ۔ تہٕ یہِ چھُ، اور ییٚتہِ چھِ وٕنکیٚن أسۍ رٲچھ کٔرِتھ اَتھ۔ اَتھ خٲطرٕ چھُس بہٕ مزیٖد وَنان، تِکیٛازِ بہٕ چھُس دَپان کہِ مزیٖد ڈیمیج گژھِ نہٕ گژھُن، اَسہِ گژھِ نہٕ سۄ وَنان گژھٕنۍ کہِ سٲنۍ بَچہِ بولنٕے نہٕ پَگاہ کٲشُر۔ میٲنۍ ادبی تنظیٖم سنٛگلاب ادبی تحقیٖقی مرکز تہٕ بیٚیہِ اَتھ سۭتۍ ادارہ تحقیٖق و ادب، کشمیٖر مرکز ادب و ثقافت، ادبی مرکز کمراز، مراز ادبی سنگم، یِمن سارنٕے سۭتۍ جُڑِتھ چھِ أسۍ یَتھ منٛز کٲم کران تہٕ یہِ یِمن تام واتناوان کہِ ہے، یہِ کٲشِر زبان، یہِ ادب تہٕ یہِ کلچر رٔژھرٲیِو سا۔ اچھا، بیٛاکھ اکھ سوال چھُ، یُس یہِ سنٛگلاب ادبی تہٕ تحقیٖقی مرکز تۄہہِ بنوومُت چھُ، تَتھ چھُ ہیڈ کواٹر تہِ ییٚتی۔ آ، تَتھ چھُ ہیڈ کواٹر تہِ ییٚتی۔ تہٕ اَتھ ہیڈ کواٹرس منٛز تۄہہِ چھُو، مےٚ باسان، پَنُن مکان یُس چھُ، سُہ چھُ تَمیُک ہیڈ کواٹر، سُہ چھُ اَمہِ خٲطرٕ تۄہہِ ڈیڈِکیٹ کوٚرمُت۔ وٕچھ حظ۔ تہٕ اَمہِ تھرٛوٗ کیٛاہ چھِو تُہۍ یَژھان کٲشرِ ادب و ثقافتس یا کٲشرِ زبٲنۍ خٲطرٕ کۄس کٲم چھِو یَژھان تُہۍ اَتھ منٛز کَرٕنۍ؟ اَتہِ چھُ اَکھ ہال اَکھ مےٚ بنوومُت اَتھ مکانَس منٛز، یُس پَنُن مکان، یُس سنٛگلاب ہاوُس چھُ، یُس سنٛگلاب ادبی تحقیٖقی مرکزُک ہیڈ کواٹر چھُ۔ ٹھیٖک۔ اَمیُک یُس ہال چھُ، سُہ چھُ لگ بگ 20 باے 13۔ ٹھیٖک۔ سُہ چھُ مےٚ چھُ برابر تَتھ منٛز یہِ نیت کٔرمٕژ، اور سۄ چھےٚ روزِ برابر قٲیِم۔ سُہ چھُ مےٚ ثقافت میٖراث گَر بَناوُن۔ ٹھیٖک۔ کُس میٖراث گَر؟ کہِ بانہالہِ کٮ۪ن یِمَن علاقَن منٛز یِم تہِ کٲشِرۍ میٖراثٕکۍ چیٖز چھِ اَسہِ، اچھا۔ یِم وٕنکٮ۪ن بَچَن نِش ویدِ چھِنہٕ کینٛہہ، تِم تھاوَکھ بہٕ سٲری ییٚتہِ جمع کٔرِتھ۔ کیٛازِ یہِ چھُ وٕنکٮ۪ن انڈر کنسٹرکشن۔ مےٚ چھُ باسان بَجہِ عیٖذ تامَتھ، اِنشاء اللہ، اگر اللہ تعالیٰ سٕنٛز یاوری ٲس، تہٕ بَجہِ عیٖذ تامَتھ گژھِ یہِ تیار۔ اور اَتھ کَرناوو پَتہٕ اِناگریشن تَمہِ دۄہ أسۍ۔ أسۍ کَرو بٔڑ بار فنکشن تَمہِ دۄہ، ییٚمہِ دۄہ میٖراث گَر اَتہِ أسۍ کھولو۔ تہٕ ٲخرَس پٮ۪ٹھ بوٗزِو تُہۍ شعر ہنا اَکھ أتھۍ مُتعلِق۔ میں نکلا ہوں چٹانوں سے، مجھے سنگلاب کہتے ہیں۔ میں نکلا ہوں چٹانوں سے، مجھے سنگلاب کہتے ہیں، کہ مہکانا چمن مجھ کو سجانا خوب آتا ہے۔ واہ، واہ، واہ۔ یہِ سوال کہِ، مطلب، اِن فیوٗچر، مُستقبلس منٛز، یِنہٕ وٲلِس وقتس منٛز، کِتھ پٲٹھۍ روزِ تُہُنٛد سٹریٹجی، یُس یہِ وادی یہِ چناب ویلی چھِ، یا پیٖر پنچال ایریا چھُ، تہٕ اَتھ منٛز کۄس کۄس سرگرمی تھٲیِو تُہۍ جٲری؟ سرگرمی چھِ یِمے، یِم تُہۍ وٕچھوٕ، یِم اَسہِ مٔہِس منٛز یَوٕ کوٚر یا مٔنتَس منٛز یَوٕ کوٚر، یا ییٚمہِ برونٛہہ گٔے أسۍ گوٗل، أسۍ گٔے رجوری، أسۍ گٔے تھانہ منڈی۔ اَسہِ چھِ ییٚمہِ بعد تہِ کَرٕنۍ پروگرام۔ ادارہ تحقیق و ادب، سنگلاب ادبی تحقیقی مرکز، کشمیر مرکز ادب و ثقافت، ادبی مرکز کمراز، مراز ادبی سنگم، یِم سارے ادبی تنظیٖم رٔلِتھ کرو أسۍ، بیٚیہِ کلچرل اکیڈمی سۭتۍ مِلِتھ، ساہتیہ اکیڈمی سۭتۍ، أسۍ یہِ اِکوَٹہٕ گٔژھِتھ، اشتراک کٔرِتھ۔ أسۍ پھیرو سٲرسٕے چناب ویلی۔ اَتھ چناب ویلی منٛز واتناوو أسۍ یہِ کٲشرٮ۪ن علاقن تام۔ اور ساروی کھۄتہٕ بوٚڑ چھُ اَسہِ مین وٕنکیٚن یُس اَسہِ مُدعا چھُ، سُہ چھُ یہِ کہِ یُس آرڈر اِمپلِمٮ۪نٛٹ، یُس آرڈر گوٚمُت چھُ آلریڈی، سُہ چھُ اِمپلِمٮ۪نٛٹ کرناوُن کہِ ییٚتہِ کٮ۪ن سکوٗلن منٛز پرنٲیِو سا کٲشُر، ییٚتہِ کٮ۪ن کالجن منٛز پرنٲیِو سا کٲشُر، ییٚتہِ کٮ۪ن ہایر سیکنڈری منٛز پرنٲیِو سا کٲشُر۔ سرکار چھُنہٕ وٕنکیٚنَس تیوٗتاہ اَتھ سیٖریَس مےٚ باسان کینٛہہ کٲشِر زبٲنہِ مُتعلِق۔ تہٕ اَتھ بارَس منٛز کیٛاہ چھُو تُہۍ یَژھان وَنُن؟ یہِ کِتھ پٲٹھۍ گژھِ سیٖریَس، کِتھ پٲٹھۍ گژھِ؟ ایٚکچُؤلی چھُ، وٕچھ حظ، بہٕ وَنو تۄہہِ، مےٚ باسان سرکار چھِ سیٖریَس۔ سرکارَس اوس آرڈر کَرُن، سُہ گوٚو، مگر اِمپلِمٮ۪نٛٹ کَرناونَس منٛز چھِ تِم رَژھا غٲر سنجیدٕ۔ کیٛازِ اِمپلِمٮ۪نٛٹ اگر ییٚمہِ ساتہٕ اِمپلِمٮ۪نٛٹ گژھِ، تیٚلی چھُ سورُے کینٛہہ۔ ویلی منٛز گوٚو یہِ۔ وجوہات کیٛاہ چھِ اَتھ باسان تۄہہِ؟ وجوہات چھُ یُس ملٹی لِنٛگوَل سِنیریو چھُ ییٚتہِ اَسہِ۔ وٕچھ حظ کیٛاہ چھُ، أکِس پوگلِیَس چھُس بہٕ وَنان، ہے لالا، ژٕ ہسا چھُکھ کٲشِر زبٲنۍ ہُنٛد ڈایلیکٹ بولان، ژٕ ہسا چھُکھ کٲشُر۔ گۄڈٕ چھُنہ اَسہِ سُہ اَپناوُن، گۄڈٕ چھُنہ اَسہِ تٔمِس یہِ، مطلب، تٔمِس، یہِ چھِ بدقسمتی چھےٚ یہِ کہِ یُس پوگلی چھُ، سُہ چھُنہٕ، تٔمِس بِچارَس چھَنہٕ پَیی بہٕ کیٛاہ چھُس۔ ییٚتہِ چھُ ملٹی لینٛگویج، تٔمِس چھُ وَنُن اَسہِ، ہے، پوگلی، وۄنۍ ما کَرِ گورمٮ۪نٛٹ پوگلی تہِ اِنٹرٛڈیوٗس؟ اَہَن حظ، تٔمِس چھُ کشمیٖری پَرُن۔ ٹھیٖک۔ تہٕ یِم چیٖز چھِ اَسہِ ہِنڈرٛنٕس منٛز یِوان، ملٹی لِنٛگوَل سِنیریو چھُ یِوان، یہِ چھِ بٔڑ بارٕ ہِنڈرٛنٕس اَتھ منٛز یِوان۔ اِنشاء اللہ، وۄنۍ سَمکھو بیٚیہِ، اِنشاء اللہ، اِنشاء اللہ، اِنشاء اللہ۔ اچھا، تُہُنٛد یَتھ چلتے چلتے پروگرامَس منٛز تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ تۄہہِ دیُتوٕ پَنُن قۭمتی تہٕ مۄلُل وق یَتھ وادی سنگلاب منٛز یِمَن بالہٕ تھٔنٛگٮ۪ن ہٕنٛدِس دامنَس تَل سٲنۍ زٕ ساروی کھۄتہٕ بہتریٖن لیکھَن وٲلۍ نوجوان لِکھٲرۍ شبیٖر حسین شبیٖر تہٕ فاروق شاہیٖن صٲب، تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ شُکریہ۔ شُکریہ۔